السلام علیکم ٹاٹھر بچو، بسم اللہ الرحمن الرحیم۔ کلاس چھ فورتھ پرائمری، سبجیکٹ اردو، ٹاپک چھ ہوا اجاز، ڈیٹ چھ 10/3/2020۔ اس پرن آز ہوا اجاز، راتھ اڑن پرمز، ات مز وچھو تہ تمو اس اک غبار اک بنومت، ات مز اسم ہوا بران، بیس بران گیس، پتہ اسم ہر کن تراو آسمانس کن، یہ اس ہر کن لما تو اوتھ وس اس رات کچھ آز پتہ اس وقت گزرنے کے ساتھ ساتھ کچھ اور لوگوں نے بھی اس طرح کی کوشش کیے، چونکہ وقت گو گزران باقی وچھو تہ رات کہ باقی لوکو تہ وچھ ام تہ لگ زبردست کوشش کرنے کہ کہیں قسم کہ غبارے بنائے گئے، چونکہ واریاہ قسمک یم غبار ٲسۍ یم مطلب پھگبال مطلب پھگبال ہِش آسان یِمن منٛز مطلب ٲسۍ یِم ہوا بران پتہٕ ٲسۍ یِم آسمانس کُن تراوان۔ یہِ کٔر واریاہو نفرو یہِ کوٗشِش، مگر یہِ تمام غبارے زیادٕ کار آمد ثابت نہیں ہوئے، چونکہ یِم باقی غبار ٲسۍ مگر یِمن سۭتۍ گٔے نہٕ کار آمد ثٲبت کینٛہہ، یِہنٛدِ سۭتۍ آو نہٕ کٕہٕنۍ فٲیدٕ تہٕ یِم ہیٚکۍ نہٕ ہیٚور کُن کامیاب گٔژھِتھ کینٛہہ، کیونکہ ہوا وَنہِ ہے ایک طرف سے دوسری طرف دکیلتی تھی، چونکہ یِمن اوس ہوا دِوان اکٮ۪ن بیٚکِس اندس دٔرِتھ تہٕ نِمن اوس دِوان یتھ اندس دٔرِتھ، پتہٕ اوس دِوان برونٛٹھ برونٛٹھ اوس دِوان پتھ، یِم ٲسۍ نہٕ یِم ٲس مطلب پٔکۍ نہٕ برونٛٹھ کینٛہہ، یعنی یِم ہیٚکۍ نہٕ کامیاب روٗزِتھ کینٛہہ۔ اِن مےٚ سمت بدلنے کانٛہہ اِنتظام بھی نہٕ تھا، چونکہ یِمن منٛز اوس نہٕ کانٛہہ اِنتظاما تیُتھ یُتھ یِم مطلب اورٕ یورٕ بدلِتھ ہیٚکہٕ ہن۔ 1890 کے آس پاس ایک جرمن ماہر نے گلیڈر بنایا، 1890 اوس سن، اتھ آس پاس جرمنک اوس اکھ مٲہر، أمۍ بنو گلیڈر اور اس میں اڑان برنے کی کوشش کی، چونکہ أمۍ کوٚر اتھ منٛز اڑان کرنٕچ کوٗشش۔ اس گلیڈر میں کوئی انجن نہ تھا، چونکہ اتھ منٛز اوس نہٕ انجن کینٛہہ، یتن چھِ کینٛہہ بنٲیِتھ یہِ اکھ تُہۍ چھِو کِتابہِ پٮ۪ٹھ وٕچھان۔ اس نے گلیڈر کے لیے ایک انجن بنانے کی بھی کوٗشِش کی، چوٗنٛکہِ أمۍ کٔر کوٗشِش کہِ اتھ ہسا بناو بہٕ اکھ انجن اکھ یتھ انجنس پٮ۪ٹھ اتھ تھوڑا کنٹرول روزِ، مطلب بہٕ آسہٕ اتھ مطلب اتھ سپیٖڈ کم کران یا سپیٖڈ زیادٕ کران تہٕ أمۍ سۭتۍ ہسا ہیٚکہِ برونٛٹھ پٔکِتھ۔ وۄنۍ اس میں کامیاب نہٕ ہو سکان، مگر یہِ گوٚو نہٕ اتھ انجن بناونس منٛز گوٚو نہٕ یہِ کامیاب کینٛہہ، پھر بھی ہوا اجاز بناونے کی جانب یہ ایک اہم قدم تھا، چونکہ مگر اگر یتھ منٛز کامیاب گوٚو نہٕ کینٛہہ، مگر ہوٲیی جہاز بناونہٕ خٲطرٕ اوس یہِ اکھ اہم قدم تہٕ اکھ مطلب حکمت اوس یہِ کران اتھ بناونس منٛز، مگر یہِ گوٚو نہٕ اتھ گوٚو نہٕ یہِ کامیاب کینٛہہ۔ جہاز بناونے کے لیے کام کو رایٹ برٛدٲرٕس نے آگے بڑایا، چونکہ یُس یہِ جہاز بناوُن اوس اتھ منٛز ہسا کٔر أکِس مطلب یتھ شخصس اوس ناو رایٹ برٛدٲرٕس، مگر أمۍ کٔر امِچ کوٗشِش یہِ کٲم پکنٲو أمۍ برونٛہہ۔ رایٹ برٛدٲرٕس امریکہ کے رہنے والے دو بایہِ تھے، یِم رایٹ برٛدٲرٕس ٲسۍ یِم ٲسۍ امریکہٕکۍ روزن وٲلۍ زٕ بٲے، تہٕ اِن میں ایک کا نام ولبر رایٹ اور دوسرے کا نام ایرول رایٹ تھا، أکِس اوس ناو ولبر رایٹ تہٕ بیٚکِس اوس ناو ایرول رایٹ، یِم ٲسۍ بٲے بارن زٕ۔ شروٗع مےٚ وہ رنٛگ ساز تھے، سٹاٹس یُس تِم کٲم ٲسۍ کران یِم ٲسۍ رنٛگ ساز، یِم ٲسۍ مطلب وۄنۍ چھِ کُنہِ مکانس رنٛگ کران یا کُنہِ گاڑِ چھِ رنٛگ کران یا کُنہِ چیٖزس ٲسۍ رنٛگ کران، یِم ٲسۍ یِہوے کٲم کران۔ پھر اُنہوں نے سایکل بناونے کا ایک کارخانہ کھولا، پتہٕ کٔر یِمو کٲم، ییٚلہِ یِمو یہِ مطلب رنٛگ سٲزی کٲم مطلب کٔر، امہِ پتہٕ کٔر یِمو کوٗشِش، یِم ٲسۍ پتہٕ بیاکھ کٲم کران، یُس یہِ سایکل أسۍ چلاوان چھِ تہٕ اتھ یُس مطلب یِم سایکل بناوان چھِ اتھ کارخانس منٛز ٲسۍ کران یِم کٲم۔ دونوں بایہِ مختلف قٕسم کے کُل پُرزے بناونہٕ مےٚ ماہر تھے، چوٗنٛکہِ یِم لۄکٕٹۍ لۄکٕٹۍ پُرزٕ ٲسۍ سایکلٕکۍ ٲسۍ یا موٹر سایکل چھِ آسان، اتھ منٛز ٲسۍ یِم زبردست مٲہِر گٔمٕتۍ، یِمن ٲس پتہ کہِ کتھ پُرزس کیاہ چھُ ناو، کُس پُرزٕ کتتھ لگان چھُ، یُس یہِ تہِ پُرزٕ کانٛہہ آسہِ یہِ کتھ جایہِ لگہِ، اتھ کیاہ چھُ کرُن آسہِ، اتھ منٛز ٲسۍ یِم دۄنوے مٲہِر۔ دونوں کی خواہش تھی، یِمن ٲس دۄنوے چاہت، یِم ٲسۍ دۄنوے یژھان
کہ وہ ہوا میں اڑ سکیں أس ہسا گژھ وڑن ہواس من پریت کان کر کوشش یل سہ کم کر تمس تر من فائدہ یوان پہ دپان نہ مے گھس ام کھت زیادہ فائدہ یون یا بہ گھس ام کھت زیادہ کوشش کر اگر کھانا چیز بناوا سہ ون ام کھت بیاکھ چیز بناوا بہ ام کھت اصل بناوا بہ اس ام کھت اصل آ سہ کر پریت کان کوشش بناونس اتھے پاٹھی اس امن تم اس خواہش کہ اس گھس واریاہ ترقی کریں اس گھس تیت چیز بناون یوت اس ہواس من ہو مطلب وڑ ہوا میں اڑنے کے لیے انہوں نے رات دن محنت کی چونکہ ام اس رات دہ اس محنت کران ام اس زبردست مطلب لگاؤ اس ات ست امن اس نا مطلب راتس نس سکون کی ام دپان نا اس گھس واریاہ مطلب ترقی کریں اس گھس واریاہ بروٹ پکن اس گھس تیت کھانا چیز بناون اس سہ مطلب مشہور روزے اس مطلب اس عزت روزے طرح طرح کے تجربے کیے امو کر قسم تجرب امو کر قسم یہ سا یسان طرح طرح کے تجربے کیے کافی تجربہ کرنے کے بعد وہ گلائڈر کے لیے انجن بنانے میں کامیاب ہوئے چونکہ واریاہ کوشش کر امو واریاہ تجرب کر امو ام پت کر امو کام ام گئے ات انجن بنانس من گئے ام کامیاب آ دم بہ بیاکھ تعلیم اک تو تھی تھو کتاب کن وار نظر سری تھو پنس کتاب کن تھو نظر 1890 کے آس پاس ایک جرمن ماہر نے گلائڈر بنایا اور اس میں اڑان بھرنے کی کوشش کی اس گلائڈر میں کوئی انجن تھا اس نے گلائڈر کے لیے ایک انجن بنانے کی بھی کوشش کی گوا کہ وہ اس میں کامیاب نہ ہو سکا پھر بھی ہوائی جہاز بنانے کی جانب ایک اہم قدم تھا جہاز بنانے کے اس کام کو رائٹ برادرز نے آگے بڑھایا رائٹ برادرز امریکہ کے رہنے والے دو بھائی تھے ان میں ایک کا نام ویلبر رائٹ اور دوسرے کا نام ارول رائٹ تھا شروع میں وہ رنگ ساز تھے پھر انہوں نے سائیکل بنانے کی ایک کارخانہ کھولا دونوں بھائی مختلف قسم کے کل پرزے بنانے میں ماہر تھے دونوں کی خواہش تھی کہ وہ ہوا میں اڑ سکیں ہوا میں اڑنے کے لیے انہوں نے رات دن محنت کی طرح طرح کے تجربے کیے کافی تجربہ کرنے کے بعد وہ گلائڈر کے لیے انجن بنانے میں کامیاب ہوئے چونکہ پتہ گئے ہم لاسٹ میں انجن بنانس من کامیاب آج پر اس ذہن ان شاء اللہ پگہ پر برہ کن باقی وسلام